فاروق رضی اللہ تعالیٰ عنہ۔ سیدنا عمر فاروق رضی اللہ تعالیٰ خلیفۃ المومنین چھُ۔ خلیفۃ المومنین چھُ جمعہ پرناوان، جمعہ۔ مسجد نبویس منٛز چھُ خطبہٕ دِوان ممبرس پٮ۪ٹھ۔ تِم چھِ أکِس جایہِ سوٗزمُت پنُن لشکر اکھ، فوج اکھ۔ لشکر چھُ واریاہ دوٗر۔ اور تَمہِ پتہٕ یِم چھِ بِچارٕ بِہِتھ، پٔتۍ کِنۍ چھُ یِمن دُشمن پکان۔ یِمن اوس ذمہٕ دار ساریہ۔ یِمن چھُنہٕ پتہ پٔتۍ کِنۍ آو دُشمن۔ میون عمر چھُ ممبرس پٮ۪ٹھ ونان، ییٚتہِ کرٛٮ۪کھ دِوان لوٗکن لوٗکن، "یا ساریہ الجبل، او ساریہ پہاڑس کُن۔" کس کُن وٕچھ؟ لُکھ گٔے پریشان، یہِ کیٛاہ دٔلیٖلہ؟ ییٚتہِ چھُیی نہٕ کانٛہہ۔ یہِ وایرلیس بغٲر ووت، موبایلہٕ بغٲر ووت کوٚت؟ ساریہ چھِ وَنان، ہے، عمرٕ سٕنٛز آواز ہا، عمرٕ سٕنٛز آواز ہا۔ یا چھِ وَنان، پہاڑ پٔتۍ کِنۍ دِیِو نظر۔ اَتہِ دِوان پہاڑ پٔتۍ کِنۍ نظر، اَتہِ کیٛاہ آسان؟ لشکر آسان۔ یِمَن چھا خۄداے ییٚلہِ کرامت ہاونایہِ، خۄداے ییٚلہِ معجزٕ ہاونایہِ، تِژھ گرِ چھا واٹس ایپ تہٕ ضروٗرت آسان؟ اَمہِ بغٲر کَرِ۔ پیغمبر علیہ السلام چھُ معجزٕ ہاوان اور ولی خدا چھُ کیٛاہ ہاوان؟ کرامت ہاوان۔ کرامت چھِنہٕ آسان یِمَن چیٖزَن ہُنٛد محتاج، لیکن یاد گژھِ تھاوُن، کرامت گژھِ تیٚلہِ، ییٚلہِ یژھِ حضرت اللہ۔ عمر فاروقن سوٗز حضرت عمرو بن العاص کوٚت؟ مصر سوزُن کیٛاہ بنٲیِتھ؟ گورنر۔ یُتھُے گورنر سوزُن بنٲیِتھ، تَتہِ حظ اوس ہر ؤری کٲم اکھ گژھان۔ یُتھُے زِراعتُک وقت اوس آسان، زِراعتُک وقت، کھیتی بٲڑی ٲس آسان، تِمن دۄہن اوس مسلہٕ گژھان یہِ ہن، دٔریاو اوس تَپٲرۍ پکان، تَتھ اوس آب گژھان خۄشٕک، آب اوس گژھان۔ یِم حظ ٲسۍ تُلان پتہٕ کُمہٕ، یِم ٲسۍ تُلان پتہٕ أکِس بٔچی یا أکِس بچس، تس ٲسۍ زِندَے تُلان، ٹھُکان دٔریاوس، قۄربان کران۔ کتھ ناوس؟ دریا۔ ادٕ اوس دریا پکان، نتہٕ اوس نہٕ دریا پکان۔ یُتھُے زِراعتُک مسلہٕ آو، دریا گوٚو خۄشٕک۔ یِم چھِ کران وۄنۍ تیٲری، کانٛہہ بچہٕ رٹون، سُہ کرون ذبح، ٹھُکُن کتھ منٛز؟ دٔریاوس دِمون نیاز۔ یہِ کتھ وٲژ گورنرس۔ گورنر ووٚن، "یہِ کیٛاہ تُہۍ کران؟" دوٚپُن، "بچس دِمون دٔریاوس بھینٹ چڑھایہِ گی۔" دوٚپُن، "یوکُن بوز، بچہِ گژھِ نہٕ۔" بھائی، اسلام آو بچن بچاونہٕ خٲطرٕ۔ اسلام آو نہٕ کَمہِ خٲطرٕ؟ بچن مارنہٕ خٲطرٕ کِہیٖنۍ تہِ نہٕ۔ یہِ نہ سا ہیٚکہِ نہٕ گٔژھِتھ۔ ہے، دوٚپنَس، "تیٚلہِ نہ حظ پَکہِ نہٕ دریا کینٛہہ۔ ییٚلہِ نہٕ دریا پَکہِ، زِراعت تہِ بَنہِ کینٛہہ، فاقہٕ مارو۔" دوٚپنَس، "مٔرِو فاقہٕ، لیکن یہِ ہیٚکہِ نہٕ گٔژھِتھ۔" لیکن گورنر چھُ اورٕ پریشٲنی تہِ واریاہ زیادٕ۔ گورنر کیٛاہ کَرِ؟ أمۍ حظ لیٚچھ چِٹھۍ ڈایریکٹ سیدنا عمر۔ یِتھ کٔنۍ چھُ مسلہٕ گوٚمُت، مےٚ رُکٲے تِم، لیکن تِمن بَنہِ نہٕ وۄنۍ فصل تہٕ غذا تہِ۔ واہ میون عمر فاروق، لۄکٕٹ چھا عمر فاروق، پٔرِو رضی اللہ۔ عمر فاروق کیٛاہ کران؟ یہِ چھُنہٕ کران کہِ نیرِ سُہ، یہِ بنٲیِو سُہ کُس ہیوٗ؟ بہٕ ہسا بنٲیِو ڈرین بنٲیِو سُہ، اور بنٲیِو سُہ کُس ہیوٗ؟ کۄلہٕ بنٲیِو، واٹر سپلاے، کُچھ نہیں۔ واہ واہ پیغمبر، پیغمبر سٕنٛدۍ یِم شاگرد کِتھۍ ٲسۍ۔ أمۍ ٲس تُج چِٹھۍ تہِ لیٚچھِن کس؟ دٔریاوس۔ ہاے ہاے، میون عمر کس لیکھان چِٹھۍ؟ یہِ ہا چھِ بے عقلگی وۄنۍ۔ ہتا، یہِ ہا چھِ ژےٚ نِش مےٚ نِش بے عقلگی۔ یِم ہا چھِ یُتھُے رۄبن دیُتمُت طاقت۔ چِٹھۍ چھِ لیکھان، بسم اللہ الرحمن الرحیم۔ یہِ چھِ امیر المومنین لیکھان عمر فاروق چِٹھۍ۔ دٔریاوا، اگر ژٕ پننیو کۄٹھیو اوسُکھ پکان، اَسہِ چھَنہٕ چٲنۍ ضوٚرتھا کینٛہہ۔ اگر ژٕ رۄب سُنٛد اِجازت اوسُکھ پکان، بہٕ چھُس تٔسۍ رۄبَس جٲری زارٕ پار کران، درخواست کران، رۄبا، یہِ کَرُن ژٕ کیٛاہ؟ أمِس ووٚنُن، یہِ چِٹھۍ کَرُن دفن کَتہِ؟ دٔریاوَس۔ دٔریاوَس آسہِ، صُبحَس وٕچھان دٔریاو بٔرِتھ۔ دٔریاو۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد دورِ مبارک اوس۔ تِم اوسُس حضرت عبیدہ رضی اللہ تعالیٰ عنہ اکھ لشکر، یتھ فرموس، "عبیدہ، نیر سا ژٕ لڑ قومن سۭتۍ تہٕ نِسا ژٕ فتح کٔرِتھ قوم۔" حضرت عبیدہ درٛاو لشکر ہٮ۪تھ، فتح کران کران وٲتۍ تِم بیت المقدس قریب، ملک شام وٲتۍ تِم۔ یُتھُے ملک شام کے یہودیو وٕچھ کہِ صحابہ آیہِ، نبی سٕنٛدۍ جانثار سٲتھی آیہِ، یِم نہ سا ترٛاون یَلہٕ کینٛہہ، اس لیے کہِ یِم گٔے تِمٕے خۄداے سٕنٛدۍ بنٛدٕ، یِمو قیصر و کسریٰ نیوٗ پننٮ۪ن قدمن منٛز گِرٲیِتھ، یِمو سپر پاور قومن ہٕنٛز سپر پاور گی تہٕ سُہ کھم چم نیوٗ ختم کٔرِتھ۔ أسۍ کیٛاہ ڈٹو ییٚلہِ نہٕ کسریٰ ڈٹیو، ییٚلہِ نہٕ قیصر ڈٹیو، أسۍ کِتھ پٲٹھۍ ہٮ۪کو ڈٔٹِتھ تِمن برونٛٹھ کنہِ؟ تِم ژاے قلعن منٛز تہٕ لگٲیِکھ قلعن دروازٕ بنٛد۔ اگر کانٛہہ صاحب لال قلعہ آسہِ گوٚمُت، تٔمِس یی سمجھ۔ أنٛدرٕ کنہِ چھُ واریاہ بلڈنگ، واریاہ مکانات، مگر نیٚبرۍ چھِ تَتھ منٛز سارنٕے مکاناتن دیوار لگٲیِتھ۔ قلعس ٲسۍ کینٛہہ مخصوٗص دروازٕ آسان۔ ژاے یِم یہوٗد سٲری یِمن قلعن منٛز تہٕ لگٲیِکھ قلعن دروازٕ بنٛد۔ تہٕ صحابہ کرام چھِ نیٚبرٕ کنہِ گھیراو کٔرِتھ قلعس۔ ییٚلہِ واریاہ ژیر گوٚو، تِمو دوٚپ، "یِم نہ سا نیرن کینٛہہ۔ یِم چھِ تِم سٲتھی، یِم نہٕ یَلہٕ ترٛاون اَسہِ کینٛہہ۔" یہوٗدٮ۪ن ہٕنٛدۍ سردارن کٔر خط روان حضرت عبیدہ، دوٚپمَس، اے عبیدہ، أسۍ لڑو نہٕ تۄہہِ سۭتۍ کینٛہہ، اَسہِ چھُنہٕ تۄہہِ سۭتۍ لڑُن کینٛہہ۔ أسۍ کرو کٲم، صلح کرو، أسۍ دِمو بیت المقدس چہِ کۄنٛزٕ، مسجد اقصیچ کۄنٛزٕ تۄہہِ مُفتس منٛزٕے بغیر کُنہِ لڑٲے۔ البتہ شرط چھُ امیر المومنین گژھن پانہٕ کھۄتہٕ تشریف انٕنۍ، یعنی حضرت عمر فاروق رضی اللہ عنہ۔ تہٕ حضرت عبیدن کوٚر خط روان مدینہ پاک، حضرت، یِم حض دپان أسۍ دِمو کۄنٛزٕ، البتہ تُہۍ أنِو پانہٕ تشریف یور۔ حضرت عمر فاروق درٛاے رضی اللہ عنہ۔ مشہوٗر رِوایت چھُ غلام تہِ اوس سۭتۍ۔ بہرحال وٲتۍ مُلکِ شام۔ یُتھُے مُلکِ شام وٲتۍ، حضرت عبیدہ تہٕ بیٚیہِ گٔے کینٛہہ شٮ۪ن صحابہ استقبال کرنہِ، اس لیے کہ امیر المومنین آو، درٛاے استقبال کرنہِ۔ یُتھُے استقبال کوٚرُکھ، تہٕ اَمہِ پتہٕ چھُ حضرت عبیدہ رضی اللہ تعالیٰ عنہ حضرت ہٕنٛدِس لباس کُن نگاہ ترٛاوان۔ تَتھ چھُ وٕچھُن جُبے مُبارکس، اَتھ چھُ واریاہن جایَن پیوند لگٲیِتھ، دَجہِ چھِ لٲگِتھ۔ حضرتو کوٚرُس عرض، حضرت، اگر حض میٲنۍ تُہۍ بوٗزِو میٲنۍ کتھا، تُہۍ نیٖتو یہِ جُبہ تبدیٖل کٔرِتھ۔ یہِ مُلکِ شامٕکۍ چھِ دولت وٲلۍ، ثروت وٲلۍ، یِم حض چھِ واریاہ سرمایہِ وٲلۍ انسان۔ خبر حقارت ما یِیَکھ تُہنٛز، یہِ ژھیوٚنمُت جُبہ لٲگِتھ، یَتھ چھِ پیوند لگٲیِتھ، یِم چھِ مالہٕ دار، یِم حض چھِ کھوژان تہٕ یِمن چھِ نٹھ تُہنٛز۔ تہٕ خبر یِمن ما گژھِ کینٛہہ دٮ۪ماغس منٛز بدل کانٛہہ چیٖز گُسِتھ، یِمن روزِ تُہنٛز سۄ عظمت نہ روزِ۔ اس لیے چھِ میٲنۍ گُزٲرِش، پنُن جُبہ نِیِو تبدیٖل کٔرِتھ۔ یُتھُے حضرت عبیدہ یہِ کتھ چھِ ارشاد فرماوان، حضرت عمر فاروق چھُس گوٗر گوٗر کٔرِتھ وٕچھان، دپان چھُس، اے عبیدہ، کٔمِس فرماوان؟ حضرت عبیدہ رضی اللہ عنہس دپان چھُس، اے عبیدہ، مےٚ گوٚو سٮ۪ٹھاہ افسوس ژےٚ کٔرٕتھ یہِ کتھ بیان۔ اگر ژےٚ ورٲے بدل کانٛہہ سٲتھی یہِ کتھ کرِ ہے، یوٗت افسوس گژھِ ہے نہٕ کینٛہہ، ییٖژ پریشٲنی گژھِ ہے نہٕ کینٛہہ۔ اس لیے کہ ژےٚ دیُتُے لقب حضرت رسول پاک علیہ الصلوۃ والسلام تیُتھ، اگر بدل کٲنٛسہِ میلہِ، پوٗرٕ زندگی کرِ رشک اتھ لقبس پٮ۪ٹھ۔ لقب کیٛاہ میلیو؟ حدیث پاکس منٛز چھُ، فرمو نبی پاک علیہ الصلوۃ والسلامو، ہر کُنہِ اُمتس منٛز چھُ اکھ امیٖن اکھ آسان۔ ہر اُمتس منٛز چھُ اکھ امانت دار آسان۔ وأمين هذه الأمة، اور میانہِ اُمتُک امانت دار گوٚو حضرت عبیدہ رضی اللہ عنہ۔ ییٚمہِ اُمتُک امانت دار۔ امیُک معنی گوٚو نہٕ کینٛہہ کہِ اکوے امانت دار چھُ اُمتس منٛز۔ امانت دار چھِ کرور بدی، واریاہ افراد چھِ امانت دار، ہر صحابی امانت دار، ہر ولی امانت دار، ہر متقی تہٕ پرہیزگار امانت دار۔ البتہ امیُک معنی گوٚو امانت دار چھِ واریاہ، سارنٕے امانت دارن ہُنٛد سردار گوٚکھ عبیدہ سٕے۔ یہِ کوٗتاہ بوٚڑ بار لقب چھُ۔ یِم تہِ قیامتہٕ کِس صُبحس تام یتھ اُمتس منٛز امیٖن یِن، تِمن سارنٕے امیٖنن ہُنٛد سردار گوٚکھ ژٕے۔ یِتھ پٲٹھۍ حضرت ابابکر صدیقس کیٛاہ لقب میلیو؟ صدیقیتُک لقب میلیو تِمن۔ ژٕ حض گوٚکھ صدیق۔ امیُک معنی چھُنہٕ کینٛہہ کہِ پٔزیور چھُ اکوے اُمتس منٛز، صدیق چھُ اکوے، ہر صحابی چھُ صدیق۔ سٲری صحابہ چھِ صدیق، سٲری اولیاء تہٕ اتقیاء چھِ صدیق۔ ولی کتہِ بنہِ اَپزِ سۭتۍ کِنہٕ بنہِ؟ یِتھے چھِ سٲری افراد، اولیاء کرام تہِ صدیق، اتقیاء تہِ صدیق اور سٲری صحابہ صدیق۔ امیُک معنی گوٚو صدیق حض چھِ واریاہ، مگر تمام صدیقن ہُنٛد سردار گوٚو حضرت ابابکر رضی اللہ عنہ۔ کوٗتاہ بوٚڑ لقب چھُ۔ یہِ ما چھُ لۄکُٹ لقب؟ یِم تہِ اُمتس منٛز صدیق یِن، سارنٕے ہُنٛد سربراہ تہٕ سرخیل گوٚو ابابکر رضی اللہ عنہ۔